وَندٕ آو تہٕ وَندَس منٛز چھِ بَتہٕ کھٮ۪نَس لَگان اَلگٕے مَزٕ تہٕ مَزٕ مَزٕ گژھِ بَتہٕ کھیوٚن۔ بَتہٕ کَس اگر أسۍ گۄگجہِ ترٛاوو سۭتۍ تہٕ الگٕے مَزٕ چھُ گژھان۔ خاص کر اگر یہِ تٮ۪نٛگلَن پٮ۪ٹھ یی بَناونہٕ، تیٚلہِ چھُ زیادَے اَصٕل۔ السلام علیکُم، آز بَناوو أسۍ بَطخ سیُن۔ مےٚ چھُ اَتھَس منٛز یہِ بَطخ، یہِ چھُ اَسہِ سوٗزمُت ہمسایو۔ ہمساین ٲسۍ بَطخ تہٕ تِمو چھُ سوٗزمُت اَسہِ ایز اے گِفٹ یہِ اَکھ بَطخ، تہٕ یہِ تھوٚو اَسہِ کھٔنجِتھ۔ آز بَناوو أسۍ اَمِکُے سیُن۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک بَطخ سیُن پَسنٛد۔ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ بَطخ مٲرِتھ ترٛوو اَسہِ یَتھ پٮ۪ٹھٕ رَسُر ہیوٗ آب، تہٕ اَمہِ سۭتۍ چھِ وۄتھان اَتھ یِم تیٖرٕ پانَے۔ بَطخَس چھُنہٕ یِوان مٕسلہٕ تُلنہٕ کینٛہہ، تِکیٛازِ مٕسلہٕ تُلنہٕ سۭتۍ چھُ یہِ خراب گژھان۔ تہٕ یہِ تھوٚو مےٚ اَصٕل پٲٹھۍ چھٔلِتھ، چھُکِتھ۔ یَتھ چھِ پٮ۪ٹھٕ تِمَن تیٖرَن ہِنٛدۍ موٗل وۄنۍ روزان۔ تہٕ یِم تیٖرَن ہِنٛدۍ موٗل چھِ اَسہِ وۄنۍ زالٕنۍ۔ تہٕ یَتھ بَطخَس منٛز بوٚر مےٚ یہِ چِمٹہٕ تہٕ یَپٲرۍ زول مےٚ گیس تہٕ گیسَس پٮ۪ٹھ بٕزو أسۍ وۄنۍ یہِ، یُتھ یَتھ یِم تیٖرٕ دَزَن۔ یہِ چھُ پوٗرٕ یِم تیٖرٕ یَتھ زالنہِ۔ وٕچھِو حظ، یہِ گژھِ وۄنۍ وۄزُل وۄزُل ییٚتھۍ گیسَس پٮ۪ٹھٕے۔ یَتھ بَطخَس چھُ آسان تھوڑا چرٕب تہِ، وٕچھِو حظ، سُہ تہِ کوٚملہِ یَتھ، تہٕ اَمہِ سۭتۍ گوٚو وۄنۍ یہِ وۄزُل۔ أسۍ زُلہون یہِ پنٛنیو نَمو سۭتۍ، یُتھ یِم ایکسٹرا تیٖرٕ یَتھ وۄنۍ پٮ۪ٹھٕ وۄتھَن۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ وۄنۍ یہِ نِکراوُن۔ مےٚ تھوٚو یہِ یَتھ تَختَس پٮ۪ٹھ تہٕ بیٚیہِ اوٚن مےٚ یہِ شرٛاکھ، تہٕ شرٛاکہِ سۭتۍ لاگو أسۍ یَتھ الگ الگ تان کَڑٕنۍ۔ بہٕ بَناو یَتھ بٔڑۍ بٔڑۍ پیٖس، زیادٕ لۄکٕٹۍ بَناووس نہٕ کینٛہہ۔ اگرے تۄہہِ تہِ چھُو بَطخ رَنُن، تُہۍ بَنٲیِو پنٛنہِ حِساب، تِکیٛازِ یہِ بَطخ اوس لۄکٹُے تہٕ اَتھ نیرِ نہٕ زیادٕ ماز کینٛہہ۔ ماز کِلوٗ کھنٛڈ نیرِ اَتھ، کِلوٗ زیادَے ما آسہِ۔ أسۍ نِکراوہون یہِ آرام سان تہٕ تھاوہون ٹوٗرِس منٛز یہِ جمع کٔرِتھ۔ ییٚمِس نِش تہِ تُہۍ بَطخ أنِو، سُہ ہیٚکِو تُہۍ مٲرِتھ تہِ تہٕ نِکرٲیِتھ تہِ دِتھ، مگر جان گوٚو کہِ گَری مارُن تہٕ نِکراوُن۔ تہٕ اَمہِ پَتہٕ چھَلَن بہٕ یہِ وٕشنہِ آبہٕ سۭتۍ۔ وٕشنہِ آبہٕ سۭتۍ کَڑٕ بہٕ اَتھ آبہٕ گرٛایہِ زٕ ژور، چھَلہون صحیح پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ تھاوہون أسۍ یہِ سایڈَس کُن۔ تہٕ یَپٲرۍ درٛاوُس بہٕ وارِ منٛز تہٕ اَسہِ چھِ یہِ گۄگجہِ چَمنہٕ تہٕ ییٚمہِ منٛز کَڑٕ بہٕ کینٛہہ تازٕ تازٕ گۄگجہِ۔ یِم گۄگجہِ کَڑَکھ بہٕ اَکہِ اَکہِ تہٕ تھاوَکھ یَتھ چھانہِ منٛز، یِم پٔژ ژھٕنہوس گۄڈٕنٮ۪تھ ژٔٹِتھ۔ تہٕ کینٛہہ گۄگجہِ کٔڑِتھ ژاوُس بہٕ وۄنۍ اَندَر تہٕ یِم گۄگجہِ چھَلہوکھ أسۍ، تُلہوکھ یہِ رَب، تھاوَکھ بہٕ یِم صاف شیٖرِتھ کٔرِتھ تہٕ بیٚیہِ تُلَس پٮ۪ٹھ یہِ دٮ۪ل تہِ۔ تہٕ اَمہِ پَتہٕ کَرِ مےٚ أکِس أکِس گۄگجہِ ژور ژور کاشہِ۔ تہٕ أسۍ ہٮ۪کو لۄکٕٹۍ بٔڑۍ یَتھ کاشہِ کٔرِتھ۔ پٮ۪ٹھٕ ترٛوو مےٚ یَتھ نوٗن تہٕ 5 مِنٹَن تھاوو أسۍ یہِ سایڈَس کُن، یُتھ یہِ آب یَتھ نیرِ۔ تہٕ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ ترٛاموٗ دیٖگچہِ۔ دیٖگچہِ گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ پھل تیٖل۔ پھل تیٖل ترٛاوٕ بہٕ یَتھ ژور بٔڑۍ چمچہٕ۔ تیٖل یُتھُے گرم گژھِ تہٕ اَتھ نیرِ دُہ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ یِم بطخ تان اَکہِ اَکہِ، تہٕ یِم بطخ تان تَلہوکھ۔ أسۍ ہٮ۪کو یِمن بطخ تانن گۄڈٕنٮ۪تھ لیٚدرِ آبَس منٛز پھٕکر تہِ دِتھ، مگر مےٚ دیُت نہٕ پھٕکر کینٛہہ، أسۍ تَلہوکھ یِم یِتھَے کٔنۍ۔ یَپٲرۍ دیُت مےٚ گۄگجن لیٚدرِ آبَس منٛز پھٕکر، تہٕ یِمن پھیٛانوو أسۍ یہِ آب۔ بطخ تان تہِ آیہِ تَلنہٕ تہٕ یِم گۄگجہِ ترٛاوَکھ بہٕ ییٚتھۍ بطخس سۭتی۔ تہٕ یِمن گۄگجن دِمو أسۍ تٔلِنۍ وۄنۍ ییٚتھۍ بطخس سۭتی۔ یِم تہِ کَرہوکھ أسۍ برٛاوُن، یِم گژھن ہلکہٕ برٛاوُن گژھٕنۍ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ وۄنۍ گیس بنٛد تہٕ بہٕ تُلہٕ یہِ دیٖگچہِ تہٕ نیرٕ نٮ۪بر، تِکیٛازِ أزیُک سیُن بَناوو أسۍ یَتھ اِنگیٖٹھۍ پٮ۪ٹھ۔ اِنگیٖٹھِ منٛز چھِ مےٚ تھٲمٕتۍ تٮ۪نٛگل، یہِ چھُ پھالو پھال، تہٕ دیٖگچہِ تھوٚو مےٚ أتھۍ پٮ۪ٹھٕے تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ رُہُن۔ رُہُن ترٛاوٕ بہٕ اَتھ ژور چمچہٕ۔ یہِ چھُ مےٚ رُہُن نیامہِ منٛز دوٚگمُت گۄڈٕنٮ۪تھ تہٕ یہِ ترٛوو مےٚ اَتھ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یِم پاوڈر مصالہٕ۔ بہٕ ترٛاوٕ یَتھ 3 چمچہٕ یِم وۄزٕلۍ مرژٕوانٛگن گَرِ کُلی، بیٚیہِ ترٛاووس دانہِ وَل پاوڈر 2 چمچہٕ تہٕ بٲدیان پاوڈر 3 چمچہٕ، بیٚیہِ ترٛاووس یہِ لیٚدرِ چمچہٕ اَکھ، رۄنٛگہٕ پھٔلۍ ترٛےٚ، مرژٕ پھٔلۍ ترٛےٚ، زِرۍ چمچہٕ اوٚڑ، بیٚیہِ چھُ مےٚ تھوٚمُت یہِ شونٛٹھ پاوڈر 1 چمچہٕ دوٚبُے دوٚبُے، تہٕ بیٚیہِ چھِ یِم کینٛہہ سبٕز ٲلہٕ۔ تہٕ یہِ سورُے مصالہٕ ترٛاوو أسۍ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوو أسۍ اَتھ نوٗن۔ نوٗن ترٛاوٕ بہٕ یَتھ 1-2 چمچہٕ۔ تُہۍ کوٗتاہ چھُو نوٗن کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ تہٕ رَلاوہون أسۍ یہِ اَتھٕ سۭتی۔ اَتھٕ سۭتی دِمو یَتھ دیٖچَس أسۍ پھیُر پھیُر، یُتھ یہِ رَلہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ آبَس 1.5 لیٖٹر۔ آب ترٛوو مےٚ اَتھ 1.5 لیٖٹر، تِکیٛازِ اَتھ چھُ پَتہٕ رَس قطرٕ تہِ تھوڑا تھاوُن، تِکیٛازِ رَسَس چھُ لَگان اَتھ مَزٕ۔ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ ڈَکھنہٕ تہٕ پرٛارو أسۍ وۄنۍ یوٗت کال یَتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ اَتھ چھِ اَسہِ اَکھ زٕ چیٖز بیٚیہِ رَلاوٕنۍ۔ تہٕ یُتھُے یَتھ گرٛٮ۪کھ یِیہِ، پٮ۪ٹھٕ تُلو أسۍ ڈَکھنہٕ تہٕ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یِم ترٛےٚ بٕڈٕ ٲلہٕ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ اَکھ خاص چیٖز، سۄ گٔے یہِ ؤر۔ یہِ ؤر بَنایے مےٚ گَرِ، یہِ ہایے مےٚ تۄہہِ پٔتمہِ لَٹہِ کہِ کِتھ کٔنۍ بَنایے اَسہِ، تہٕ یہِ چھُس بہٕ سِنِس ترٛاوان۔ تہٕ یَتھ ترٛاوو أسۍ 1 چمچہٕ یہِ ؤر تہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ زبردست مَزٕ لگان۔ تہٕ اَمہِ پَتہٕ تھاوہوس بیٚیہِ ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ 2 ٹُو 2.5 گھنٹہٕ تیار ییٚتھۍ اِنگیٖٹھۍ پٮ۪ٹھٕے۔ آرام سان گژھِ یہِ تیار تہٕ 2-2.5 گھنٹہٕ گٔژھِتھ گوٚو وۄنۍ شام تہِ، یَتھ تُل مےٚ ڈَکھنہٕ تھوٚد تہٕ سون یہِ بَتُک تہٕ گۄگجہِ سیُن چھُ تیار۔ وٕچھِو حظ، تَلہٕ چھُ یہِ ژھیوٚمُت تہِ تہٕ تٮ۪نٛگلَن پٮ۪ٹھٕے گوٚو یہِ تیار۔ کیُتھ وۄزُل وۄزُل، وٕچھِو حظ، بَتہٕ کَس چھِ آسان پَنُن چربی اَتھ منٛز تہٕ سُہ چرٕب تہِ چھُ یَگلان تہٕ اَتھ چھُ پٮ۪ٹھٕ درٛامُت تَمیُک تیٖل تہِ، وٕچھِو حظ۔ تہٕ گۄگجہِ تہِ چھِ سیٚنیمٕژ تہٕ یَپٲرۍ تُلہٕ بہٕ یہِ بَتَکھ پیٖس تہِ، وٕچھِو حظ، یہِ تہِ چھُ زبردست۔ یَپٲرۍ اوٚن مےٚ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرہون أسۍ یہِ بَتُک تہٕ گۄگجہِ سیُن۔ وٕچھِو حظ، برٛونٛہہ کالہِ ٲسۍ یہِ بَتُک تہٕ گۄگجہِ رَنان تہٕ پَتہٕ ٲسۍ شوقہٕ سان کھٮ۪وان۔ تہٕ پرٛٲنۍ سٲنۍ جد ٲسۍ یہِ دانَس پٮ۪ٹھ رَنان تہٕ پَتہٕ اوس آسان تَتھ اَلگٕے مَزٕ۔ تہٕ یُس اَسہِ أزیُک سیُن روٚن، اَتھ تہِ چھُ واریاہ مَزٕ۔ بہٕ تُلہٕ یہِ گۄگجہِ کھنٛڈ اَکھ، یہِ ترٛٲو مےٚ یَتھ پَلیٹَس پٮ۪ٹھ۔ وٕچھِو حظ، یہِ چھِ سیٚنیمٕژ زبردست، ماشاء اللہ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ ہوٚچھ میٖتھۍ پاوڈر تھوڑا سا چھٔکرٲیِتھ۔ اَمہِ سۭتۍ باسہِ خوٗبصوٗرت تہِ تہٕ بیٚیہِ یی اَتھ زیادَے مَزٕ۔ تہٕ کھٮ۪مہون أسۍ وۄنۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک بَتُک سیُن پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔